پروردگارا، بیمارن بخش شفا۔ یِمن یہِ اجتماع سۭتۍ کوٚرمُت، ہسپتالن منٛز، گرن منٛز، یتھ منٛز نسبت کانٛہہ بیمار، متاثر بیمار کربلا علیہ السلام، کُلہِ مریض بیمارن بخش شفا، سانٮ۪ن بیمارن بخش شفا۔ واریاہو دوستو التماس کوٚرمُت، ہسپتالن منٛز، گرن منٛز، یتھ منٛز نسبت کانٛہہ بیمار، مخصوص بیمار، مریض بیمار، تِمن بیمارن بخش شفا۔ پروردگارا، سٲنۍ اموات اسلاف کٔرِکھ داخل جنت، بعد مرحوم کٔرِکھ داخل جنت، آبائے مرحومان کٔرِکھ داخل جنت، مولوی مرحومان کٔرِکھ داخل جنت۔ یِم اوترے جوان گُزرے بٔٹۍ پوٗرِس منٛز بحق حضرت زہرا سلام اللہ علیہا، پروردگارا، تِم تہِ کٔرِکھ سٲری داخل جنت۔ پروردگارا، یہِ سون سَمُن تھاو قبوٗل۔ سٲنۍ اموات اسلاف کٔرِکھ داخل جنت۔ سون یہِ سَمُن پَرُن کر قبوٗل۔ سون امام کٔرِن سانہِ حاضر ظہوٗر۔ پسندیدہ امام اکرام سۭتۍ کر سانہِ حضور قبوٗل۔ نبی حضرت زہرا سلام اللہ علیہا بلند زٕ مرتبہٕ صلوات۔ مولا کٔرِو قبوٗل۔ رس، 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 رس۔ تھوٚد، تھوٚد ؤتھۍزیو نہٕ۔ مگر یقیٖن چھُم، تُہۍ ؤتھِو نہٕ تھوٚد، حضرت زہرا کٔرِو تُہُنٛد خانہٕ آباد۔ مےٚ روٗزِو معاف، حضرت زہرا کٔرِو جناب زہرا سٕنٛز زیارت نصیٖب۔ یا اللہ۔ کر تن نرم زنگ دل یوٗت۔ آتش شوق عرفان أمينا، أمين۔ وۄنۍ وٕچھٕ بہٕ کُس کُس ہاوِ۔ کٔرِو اکھ صلوات۔ زالہِ کثافت، کثافت۔ مےٚ کٔرۍ زٕ زوٗم کُن، مےٚ کٔرۍ زٕ، یہِ چھِ یِتھَے کٔنۍ۔ اَتھ چھِ ہورٕ وٕچھان، یہِ چھِ وٕنکیٚس یہِ الفاظ لٲگِتھ، اَتھ چھِ وٕچھان لوٗکھ۔ یہِ چھِ وٕچھان لوٗکھ، ییٚلہِ ژےٚ وٕنکیٚس یہِ ڈبل سکریٖن۔ نہ، مطلب، ژےٚ کیٛاہ کَرِ؟ یِتھ کٔنۍ چھِ یہِ سَوال۔ یہِ نہ کٔڑۍ زِ نہٕ فِلحال نٮ۪بر۔ السلام علیکم، بیٚیہِ ؤنِو۔ مگر کیٛاہ؟ نہ کٔڑۍ زِ، نہ پھِر زِ ژٕ۔ صرف اِنسانَن پتہٕ 3895۔ یُس یہِ أکِس یَپٲرۍ واتہِ نا، تَمے یَپٲرۍ چھُ میوٗزِک واپَس۔ یہِ گوٚو ڈایریکٹ گژھان خراب۔ پننہِ جایہِ۔ سانہِ کشمیٖری چھِ وٕچھان کیٛاہ۔ کٔرِو بیٛاکھ صلوات۔ مولا کٔرِو قبوٗل، سٲری ہاوان اَتھٕ پنٕنۍ نہٕ کٲنٛسہِ۔ کٔرِو بُلند اکھ صلوات۔ سپن حساب شباب ترٛاوِ ہے ارمان۔ پروردگار، تِمن یہِ پنُن صبر قبول۔ یِم یتھ مجلس منٛز میٲنہِ سلامتی باپتھ بُلند اکھ صلوات۔ وۄنۍ کَڑ عطر دامنَے دِلہٕ منٛز عطرِ مدیشا۔ چھَم زبان زَن گوار پاشا۔ عابدینا کران جہان اطراف۔ قبول کٔرِو مولا مولوی علیہ السلام۔ اگر نہٕ تکلیف گژھِ، أسۍ دِمو پتھر پٮ۪ٹھ مولا سٕنٛدِ۔ کٔرِو بیٛاکھ اکھ صلوات۔ روحِ پرور۔ راہِ ہایہِ۔ روحِ پرور۔ راہِ ہایہِ۔ یَلہٕ ترٛٲوِتھ اَتھٕ تُلِتھ رٔنٛگٲوِتھ یِمَن روزدارَن۔ پاوٕناوِ پاوٕران وَنہٕ کیٛاہ صبر دِل بوزدار۔ لبن گردن فرٲض ییٚلہِ تور تُلِتھ روزٕ دبلہِ کنہٕ بوٗزِتھ کنہٕ۔ مولا کٔرِو پَرُن قبول۔ بپاس امیر المومنین علیہ الصلوۃ والسلام۔ نیٚبرٕ چھِ أکِس بچی امتحان، بپاس امیر المومنین کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ یِم تہِ امتحان وٕنکیٚس دِوان، تِمن تہِ کٔرِن کامیٲبی عطا۔ یِمن جوانن ہُنٛد سایہِ تھٲیِن موجوٗد۔ یِمن بُزرگن ہُنٛد سایہِ تھٲیِن موجوٗد۔ بیٚیہِ یِمن یِم مرثی پران ٲسۍ، یِم گُزرے، تِمن کٔرِو سارنٕے جاے جنت۔ یِہنٛدٮ۪ن روحن پٮ۪ٹھ سوزو بُلند اکھ صلوات۔ لیکھان کنز المصائب آسمان سارٕ انان۔ صلوات۔ یہِ چھُ دُنیا آباد۔ یِمن بِچارٮ۪ن میون کیٛاہ چھُ پَیی، تِم چھِ وَتہِ ییٚتہِ۔ تِم بوٗزِن، تِم بوٗزِن۔ حضرت زہرا کٔرِو تِہُنٛد خانہ آباد۔ بُلند اکھ صلوات۔ ییٚلہِ اوٚن تشریٖف جنگِ نہروان، پیوٚو سان یَلہٕ ترٛٲوِتھ لٔگۍ مدار رَبے ساقی کوثر قدرت۔ یِتھَے پٲٹھۍ اللہ کٔرِو یہِ پَرُن قبوٗل۔ بیٚیہِ وَنو بیٛاکھ صلوات۔ مدار رَبے یَلہٕ ترٛٲوِتھ۔ ساقی کوثر قدرت۔ کیٛاہ وٕچھُن؟ وٕچھُن مکانس أکِس دُعا وۄتھان، دَو دِتھ سردارنے ہووُکھ سُہ۔ ژٕ کیٛاہ پتھر بہٕ وَنے بیٚیہِ؟ کٔرِو بُلند اکھ صلوات۔ وٕچھُکھ مکانس أکِس دُعا وۄتھان، ہووُکھ سُہ۔ مولا کٔرِو قبوٗل، تُہۍ دِیِو مےٚ پنٕنۍ ہِنٛدۍ وننہٕ۔ ییٚمہِ وَتہِ تہِ اوس بیابان، ییٚمہِ وَتہِ کٔرِو، کٔرِو مےٚ پٮ۪ٹھ صلوات۔ یہِ ؤنۍزیو، آب پکان زٕ نہرٕ روانہٕ، آب پکان زٕ نہرٕ، بیٚیِس وَتہِ منٛز آب پکان زٕ نہرٕ روانہٕ، بیٚیِس وَتہِ منٛز آب پکان۔ یِتھَے پٲٹھۍ کٔرِو پانہٕ بیٛاکھ صلوات۔ ییٚمہِ وَتہِ مےٚ آب اوس بیابان، ییٚمہِ وَتہِ۔ دِیِو پتہٕ صلوات۔ یہِ ؤنۍزیو، آب پکان زٕ نہرٕ روانہٕ، بیٚیِس وَتہِ منٛز آب۔ ییٚمہِ وَتہِ بے آب اوس بیابان، بیٚیِس وَتہِ منٛز آب پکان، زٕ نہرٕ روان۔ مگر درٛاے تَپٲرۍ یَپٲرۍ یہِ آب میسر اوس۔ مگر برونٛہہ برونٛہہ کُس؟ جناب امیر المومنین۔ صلوات علی محمد۔ بہٕ وَنہٕ زُو تھپہِ روٚستُے۔ ذاکر کیٛاہ وَنان؟ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم۔ بہٕ وَنہٕ بیٚیہِ، مولا کٔرِو یہِ پَرُن قبوٗل۔ أڑۍ چھِ نٔرٕے یٲژ نَژناوان۔ ٲسہٕ سۭتۍ ؤنِو کینٛہہ۔ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم قبول کٔرِو مولا۔ تَمہِ حالہٕ کر محمد۔ پروردگارا، بحق امیر المومنین علیہ السلام، سٲلِم کوٚر التماس، چھُ بوے بٮ۪مار، بپس بیمارِ کربلا علیہ السلام، بپس امام حسینن سُہ نوٗرِ بدن وَنان أمۍ سٕنٛدِس بیمارس، سانٮ۪ن بیمارن کر شفا۔ سانٮ۪ن دادٮ۪ن کر دوا۔ پننہِ شفاعت کر شفا۔ بیٚیہِ چھِ بیمار وسیلہٕ أنۍ حضرت زہرا سلام سُنٛد پہلوِ مبارک۔ پروردگارا، سانٮ۪ن بیمارن، کُنہِ مریض بیمارن، یِمن بیمارن کر شفا۔ یِم یتھ مجلس منٛز دینِ سلامتی باپتھ بُلند صلوات۔ پروردگار کٔرِن یہِ پَرُن قبوٗل۔ آواز ہے بُلند صلوات۔ دَپان تَمہِ لشکرِ کجاے کینٛہہ قدم، تَمہِ وَتہِ لشکرِ کجاے کینٛہہ قدم، ووتُس نہٕ تشنگی دم بہ دم بر لبِ رام۔ دَپان تام کیٛاہ کوٚر؟ اتھ کاروانس، اتھ لشکرِ منٛز ٲسۍ أڑۍ دوست تہٕ أڑۍ ٲسۍ۔ تام کیٛاہ کوٚر اتھ قٲفلس منٛز؟ بوٗزِو پنُن، بہٕ وَنو سُہ رس رس ؤنِو۔ بوٗزتو منافقن آیہِ زبان۔ بوٗزِو پانہٕ۔ منافقن تُہۍ بِہِو پتھر، پتھر بِہِو۔ تۄہہِ چھُو عادت، یہِ چھُو تۄہہِ مولا کٔرِو یہِ پَنُن قبوٗل، تۄہہِ چھُو بوٚڑ صفت گَرِ، تۄہہِ چھُو کَتھٕ کَتھٕ واریاہ۔ بوٗزِو پانہٕ، منافقن ژھۄٹھ ؤنِو، منافقن آیہِ زبان، منافق۔ یِتھَے پٲٹھۍ۔ بِہِو، بِہِو، یِتھَے پٲٹھۍ۔ یہِ ؤنۍزیو نہر روانو۔ نہر روانو۔ زان نہٕ شہن یہِ میدان تہِ۔ منافقن آیہِ زبان۔ زون نہٕ شہن یہِ میدان تہِ نہر روان۔ دپان، دوٚپس، بوز، بوز پانہٕ، منافقن آیہِ زبان، منافق۔ زون نہٕ شہن یہِ میدان تہِ۔ صبر، صبر۔ دپان، بہٕ وَنہٕ تۄہہِ، حضرت زہرا کٔرِو یہِ پَرُن قبوٗل۔ اَتھ وَننَس منٛز تہِ اوس مقصد أمِس۔ یِمو یہِ زبان تُج۔ منافقن آیہِ زبان، منافق۔ زاننہٕ چھِ حد یہِ مٲدان تہِ۔ قبوٗل کٔرِو مولا۔ صبر۔ بہٕ وَنَے زٕ، بہٕ وَنَے زٕ، اَمہِ پَتہٕ وَنَے۔ منافقن آیہِ زبان بیٚیہِ اوس پَتہٕ۔ بلاے لگے۔ بہٕ وَنَے زٕ۔ بوز منافق۔ بہٕ وَنہٕ تۄہہِ زٕ پَرنَس۔ حضرت زہرا لٔگۍ وَنُن، صبر، بِہِو پَتہٕ۔ اَتھ وَننَس منٛز اوس أمِس مقصد، منافقن آیہِ زبان، زوٗن نہٕ شہن میدان تہِ نہٕ۔ أمِس چھَنا پَے یَتھ لشکرِ منٛز چھِ آبہٕ پُژھ، یُتھ چھُ گرم، کَنٮ۪ن اوس سٮ۪کھ وَنان۔ أسۍ ما مرو آبہٕ پُژھ؟ مگر تان کیٛاہ کوٚرُکھ؟ حضرت زہرا لٔگۍ وَنُن۔ مگر یہِ مِصرٕ وَنو بہٕ، یہِ تھٲیزیو یاد۔ کیٛازِ؟ یہِ مِصرٕ لگہِ اَسہِ بُتھِ دردس منٛز۔ تان کۄس پان دِژٕکھ جناب علی مرتضیٰ؟ أڑۍ ٲسۍ دوست تہٕ أڑۍ ٲسۍ دُشمن۔ مگر وَنان کیٛاہ ٲسۍ یِم دُشمن؟ ٲسۍ وَنان، از سپدِ معلوم۔ پٔٹھن کٔر مےٚ تھوٚپ۔ معجزٕ نما یِمو۔ بہٕ وَنَے سُہ دُشمن پان دِوان۔ از سپدِ معلوم یِمو۔ مےٚ پتہ۔ بہٕ وَنہٕ، بہٕ لگے تَلہٕ یَتھ مَسلَس۔ مگر تُہۍ چھِو امام حسین، کیٛاہ وَنان؟ یِم ٲسۍ نیٖر آبو۔ چھُ دَپان پانَس، کوثرُک نیٖر۔ یہِ چھُ پانہٕ۔ بہٕ وَنو تۄہہِ، چھُ دَپان پانَس کوثرُک۔ مےٚ اَکہِ لَٹہِ بہاے۔ دَپان پانَس صبر، صبر، صبر۔ یقیٖن چھُ، یقیٖن چھُ۔ یہِ بوٗزِتھ وَنوٕ سٲری۔ یہِ ؤنۍزیو کَرِ سیر آب چھُ۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ وقتَس۔ آز وٕچھو شیرِ خۄدا یَتھ لشکر کِتھ پٲٹھۍ کَرِ۔ صبر، صبر، صبر۔ یہِ چھُ پان۔ بہٕ وَنَے زُو۔ تُہۍ چھِو زانان۔ اکھ پان۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ صبر، صبر، صبر۔ بہٕ وَنَے زُو، بہٕ وَنَے زُو۔ کیٛازِ تُہۍ چھِو زانان اَتھ پانہِ منٛز کیٛاہ چھُ اَسہِ یِوان کرنہٕ؟ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ ؤنِو، ؤنِو۔ مولا سٕنٛدِس ناوَس پٮ۪ٹھ کوٗتاہ زِنٛدٕ یِوان تھاونہٕ۔ یہِ چھُ پان۔ اَتہِ یوت تہِ لوٚگ نہٕ کینٛہہ، یہِ دِژٕکھ کربلا تہِ۔ یہِ دِژٕکھ شام تہِ پان۔ تَتہِ چھُ شیرِ خۄدا۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ میٲنۍ دِل چھُ وٕنکیٚس وَدان۔ بابا چھُ أمِر پنُن سانٮ۪ن مُشکِلن کر آسان۔ ییٚتہِ اوس بیابان۔ قسم چھُ امام حسین تَمہِ بار بار گاڑِ یُس بدن چھٔکراونہٕ اوس آمُت کرنہٕ۔ پروردگار سارنٕے بیمارن بخش شفا۔ خداوند، مےٚ چھُنہٕ کینٛہہ، سۄ چھَنہٕ کانٛہہ چشمہٕ یۄس نہٕ وَدِ، یۄس نہٕ وَدِ۔ مگر مولا ووٚن مےٚ، یُتھُے وَدو، یُتھُے وَدو، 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 یہِ چھُ واریاہ۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ مےٚ کِتھ پٲٹھۍ واتنوو شیرِ خۄدا؟ دَپان زَن واتنووُکھ موسیٰ۔ سٲری دَپان، آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ صبر، صبر، صبر۔ مالک رٲوۍنو حضرت زہرا۔ مےٚ کیٛاہ وَنہٕ؟ مےٚ کیٛاہ وَنہٕ؟ مےٚ پیوٚو یاد حضرت علی اصغر علیہ السلام۔ مےٚ کیٛاہ وَنہٕ؟ بہٕ کَرے دعویٰ حضرت زہرا۔ علی اصغر یہِ ناو ؤنِو مےٚ کَرٕ۔ یتھ لشکر۔ دشمنو، تُہۍ ما پتھر؟ ییٚلہِ یہِ چیٖز وننس گٔے مُژرِ زبان، سِتیزا مولہِ مانو۔ محبان اَنکھ اوسُکھ پنُن طوفان کوٚرمُت قیدیان تھوٚمُت نہٕ۔ زن روزا یہِ کلام۔ زٕ وَنو اَتھ۔ یہِ کلام اکھ زن روزا۔ بس وَنو یہِ کلام اکھ زن۔ یہِ وَنو۔ بہٕ وَنَے زٕ۔ یہِ کلام اکھ زن۔ صبر، صبر۔ دَپان، حضرت زہرا کٔرِو قبوٗل۔ دَپان، کیٛاہ چھُ امیر المومنین علیہ السلام۔ یِمن محبن چھِ وَنان، تُہۍ کیٛازِ چھِو یوٗت غمگیٖن؟ تُہۍ کُن چھِو نہٕ ہٮ۪وان تسلی؟ تُہۍ کیٛازِ چھِو یوٗت غمگیٖن؟ درٛچھِو مولاہَس کُن، یُتھ نہٕ اَسہِ کوٚر۔ دوٚپنکھ، دستگاہ، از وٕچھو نہٕ کینٛہہ۔ اختصار۔ دپان ییٚلہِ لشکر جمع سپٕدۍ، کرِ قمرس حُکما، کھن یتھ جایہِ زٔمیٖن۔ تان کیٛاہ کوٚر قمرن؟ ادٕ ہیوٚت کھنُن قمرن یہِ چاہ، دپان آیس روبہٕ کنیا سنگیٖن، تتھ حرکت کرنس نہٕ ٹھٔہرے۔ کُس؟ غلامِ خاص یُس اوس جناب علی مرتضیٰ۔ صلوات دپان۔ ییٚلہِ أمۍ یہِ کٲنی اتھ الہٕ ڈلہٕ کٔر یہِ گجیٖنہٕ، تان کیٛاہ کوٚر آزٕ علی مرتضیٰ؟ موج تو ادٕ وۄتھِ پانے شاہِ مردان، ادٕ وۄتھِ۔ یِتھے پٲٹھۍ امام حسین کوٚرُن گژھان 14 معصومن ہٕنٛز زیارت نصیب۔ یِتھے پٲٹھۍ چھُ یہِ وَنان، پتھر نیٖر، دِل سۭتۍ پتھر۔ ادٕ وۄتھِ پانے شاہِ مردان، ادٕ وۄتھِ۔ چھَنہٕ کَتھَے۔ جامن دامن گردانو، جامن دامن، کٔرِتھ سیوا، جامن دامن گردانو۔ سٲری بنان پایوار، پایوار چھِنہٕ سٲری بنان۔ بِہِو پتھر، تُلِو بہٕ وَنہٕ صبر۔ صبر، صبر۔ ادٕ وۄتھِ پانے شاہِ مردان، کٔرِتھ زیبا دامان۔ قبول کٔرِو یہِ پَرُن مولا۔ اَدٕ وۄتھِ پانے شاہِ مردان، بہٕ کَرٕ دٔستی۔ شاہِ مردان، کٔرتھ زیبا جامن دامن گردانو۔ تان کیٛاہ تٔمۍ وٕچھ اورٕ تی، مولا بہٕ کرٕ اختصار۔ تان کیٛاہ کوٚر؟ دپان، کنہِ کوٚرُن اشارٕ۔ تٔمۍ جناب علی زن حشیشہ بر ہوا لایہِ شیرِ یزدانو۔ دپان، زن لویُن پھۄکھ ناس پٮ۪ٹھ، یِتھ پٲٹھۍ تُجِن امہِ چاہ منٛز۔ اکثر واتان۔ تان کیٛاہ کوٚرُن؟ ییٚلہِ یہِ کنہِ تُجِن، امہِ کنہِ تلہٕ درٛایہِ ہیر۔ کمرس ووٚنُن کیٛاہ؟ دوٚپنس، کمرٕ! اے، بہٕ بوٗزِ تام۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر ہٮ۪تھ کھس۔ صلوات۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر۔ بہٕ وَنہٕ بیٚیہِ، مولا جناب یہِ پَرُن قبوٗل۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر۔ فرمانہِ غیب دانو، تُہۍ دِیِو پَتھر گۄڈٕ۔ فرمانہِ غیب دانو، صبر، صبر۔ اَمہِ ہیرِ پٮ۪ٹھ وَس خبر ہٮ۪تھ کھس۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ تُہۍ تھٔکِو، مےٚ چھِ پَے۔ اَمیُک جزا دی تۄہہِ امیر المومنین علیہ السلام۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر ہٮ۪تھ، بلانہِ خاصس کمرس فرمانہِ غیب دانو۔ دپان ییٚلہِ اَتھ پاین ووت، اَمہِ ہیرِ ووت، اَتھ کۭتیٛاہ پٲے؟ 35 پٲے ٲسۍ۔ ییٚلہِ ووت، اَتہِ وُچھُن در، اَتھ وُچھُن قُلُف، کوٗنٛز وُچھنَس نہٕ کِہیٖنۍ۔ دَپان واپس کھوٚت۔ جناب امیر المومنین علیہ السلام ووٚنُس، کیٛاہ وُچھُتھ؟ دوٚپُس، 35 پٲے وُچھُن، 35 پایو منٛز وُچھُن دروازٕ قُلُف کٔرِتھ، مگر کوٗنٛز چھَم نہٕ۔ دوٚپُس، اگر اَمہِ دروازُک مٲلِک تہِ چھُس، تِم چھِو تُہی۔ کیٛازِ یہِ دروازٕ تہِ چھُ کرُن تُہُنٛدُے یار۔ ہاں، اگر یہِ دروازٕ ہیٚکہِ کٔرِتھ، صرف امیر۔ نعرہ تکبیر۔ نعرہ رسالت۔ یا رسول اللہ۔ ایک نعرہ پنجتنی، ایک نعرہ حیدری۔ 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 نعرہ صلوات۔ مولا دِیِن یِمن جزا یِمن پرن والٮ۪ن۔ کیازِ یِموٕے روٚٹ یہِ حضرت زہرا کٔرِن یِمن یہِ پرُن قبوٗل۔ ییٚلہِ وٕچھُن، تان کھوٚت علی مرتضیٰ ہس نِش۔ دوٚپُس، پوٗتہٕ چھَنہٕ کِہیٖنۍ۔ تان کیٛاہ کوٚر؟ دَپان، تان کٔڑٕن عمامہٕ منٛز کوٗز تہٕ دِژٕن کمرس۔ عمامہٕ منٛز کٔڑٕن کوٗز تہٕ دِژٕن۔ دوٚپنَس، مٕژراو دروازٕ۔ کٔرِو وَنان ڈاکٹر صٲب، بِلکُل۔ دوٚپنَس، مٕژراو دروازٕ۔ یانہِ دروازٕ وٕچھُن، دروازس مٕژرووُن کُلُف۔ ییٚلہِ اندر ژاو، اتہِ وٕچھُن حوض جٔرِتھ، یاقوٗت سۭتۍ وٕچھُن حوض جٔرِتھ۔ اتھ حوضس پٮ۪ٹھ وٕچھُن استاد علی مرتضیٰ۔ حیدری! حیدری! حسینیت! حسینیت! اک نعرہ پشتنی، اک نعرہ حیدری! حیدری! منشور امیر المومنین، آوازِ بلند صلوات! صبر۔ مولا کٔرِو دعا، اَتھ گژھِ آسُن ٹایم، مگر ٹایم چھُنہٕ کینٛہہ، کیٛاہ وَنہٕ یِتھَے پٲٹھۍ۔ دَپان، درٛاو، اَتہِ کیٛاہ وٕچھُن؟ حوضَس پٮ۪ٹھ وٕچھُن استاد علی مرتضیٰ علیہ السلام۔ أمۍ کیٛاہ دیُت؟ أمۍ دیُتُس جامہٕ پیالہٕ حوضہٕ منٛزٕ، دوٚپنَس، نیر۔ یُس لشکر اوس، اَتھ چھُنہ بٲگراوُن۔ دَپان، ییٚلہِ کھوٚت، اَتہِ وٕچھُن پٮ۪ٹھ کَنہِ استاد مولا۔ پٮ۪ٹھ کَنہِ وٕچھُن استاد مولا۔ لشکرِ بٲگراوُن آو۔ دَپان، فِکرَن پیوٚو کمر۔ دوٚپنَس، وٕنہِ ٲسِو نا بوزان؟ وٕنہِ ٲسِو بوزان؟ ییٚلہِ ووٚن، ہمیشہٕ نعتُک بہار چھُ مہرِ شاہ، مےٚ تہِ گُلہٕ پننہِ محبتس ؤسِتھ پھُلیا۔ ہاں؟ حضرت زہرا کٔرِو یہِ پرُن قبوٗل۔ یہِ زانہِ سلمان دشتِ ارجن دِژٕس امان معجزٕ نمٲیی۔ یہِ کتٮ۪ن ووٚنُن مولاہن؟ دوٚپنس، کمرو، معلوٗم گوٚے نا وُنہِ میون شان؟ بابا زُو، مےٚ گژھِ ژیر۔ کمرو، معلوٗم گوٚے نا وُنہِ میون شان؟ کمرو، معلوٗم گوٚے نا۔ صبر۔ بابا تٔمۍ گۄڈٕ دِ مےٚ یہِ سورُے مِصرٕ پننُے۔ یہِ دِ مےٚ وننہٕ، چھُے مشان قصے سلمانو۔ دشتِ ارجن چھُے مشان۔ صبر، صبر۔ بہٕ وَنہٕ تۄہہِ۔ بہٕ وَنہٕ تۄہہِ۔ صبر، صبر۔ صبر۔ معلوٗم گوٚے نا وُنہِ میون شان۔ دشتِ ارجن چھُے مشان قصے سلمان۔ ژےٚ ما چھُے نا قصے سلمان؟ بہٕ کِتھ پٲٹھۍ آسَس بکار؟ بس، بہٕ وَنہٕ تۄہہِ زُو۔ مولاہن، أمۍ کیٛاہ وُچھ کمرن؟ ہیٚرِ تہِ مولا، حوضس تل تہِ مولا، ہر کُنہِ جایہِ مولا، ییٚتہِ تہِ آسہِ مولا۔ بہٕ وَنہٕ تۄہہِ زُو۔ کُس مولا؟ کُس مولا؟ بہٕ وَنہٕ تۄہہِ زُو، کُس مولا؟ بہٕ دَپَس، میون جگرس۔ نِش کَتہِ اوس؟